بٲژن دۄن ہُنٛد رِشتہٕ چھُنہٕ خوٗنُک آسان، یہِ چھُ لفظن ہُنٛد. مےٚ بخٕچ، مےٚ کوٚر قبوٗل. یِمن دۄن لفظن ہٕنٛدِ تبادلہٕ سۭتۍ چھُ رِشتہٕ بنان. یہِ رِشتہٕ مُکمل گژھنہٕ پتن چھِ مردن ذِمہٕ دٲری زِ مرنہٕ کِس دمس تانۍ گژھن تِم پننہِ زبٲنہِ تہٕ پننِس قلمس رٲچھ کرٕنۍ زِ سانہِ زیوِ گوٚژھ نہٕ تیُتھ کانٛہہ جُملہٕ نیرُن یتھ منٛز رِشتس کمزور گژھنُک مانا لبنہٕ آسہِ یِوان. یہِ چھُ مردن ذِمہٕ دٲری کہِ میانہِ زیوِ گوٚژھ نہٕ تیُتھ کانٛہہ لفظٕے کھسُن یتھ لفظس مانا آسہِ رِشتس منٛز کمزوٗری. کُنہِ ساتہٕ اشتعال یِوان، کُنہِ ساتہٕ شرارس یِوان لاینہٕ، کُنہِ ساتہٕ ٹینشنس منٛز یِوان، اور پتہٕ چھِ أسۍ لفظ ژھٕنان کانٛہہ ؤنِتھ یتھ لفظس معنی آسان چھُ رِشتٕچ کمزوٗری. پتہٕ چھُ انسان وۄدُن لاگان، پتہٕ چھُ انسان اورٕ یور یِمن چھمن دِوان ژھٲنٛڈ، دپان مےٚ کیاہ گوٚو یہِ. مگر سُہ چھُنہٕ یہِ سمجھان زِ یہِ رِشتہٕ چھُنا میانہِ خٲطرٕ حل حل تہِ لفظو سۭتی گوٚمُت. یہِ باسہِ تۄہہِ عجیٖب کتھ، لیکِن سٲنِس معاشرس منٛز چھِ مردو یہِ سبق مٔشرومُت زِ أسۍ چھِنہٕ لفظن وٕ مانا دِنہٕ خٲطرٕ تیار کینٛہہ، اور مانا سُہ یُس تِمن شریعتن دیُت. ییٚلہِ مجلس منٛز ووٚن رضامندی سان زِ مےٚ بخُچ، مےٚ کوٚر قبوٗل، وۄنۍ ہیٚکہِ نہٕ دُنیاہُک کٕہٕنۍ طاقت یِمن دۄن الگ کٔرِتھ کینٛہہ. مگر یہِ رِشتہٕ گوٚو مضبوٗط تہٕ حل حل صرف لفظو سۭتۍ. اس لیے چھِ اسہِ مردن ذِمہٕ دٲری زِ سانہِ زیوِ گوٚژھ نہٕ نِکاح کرنہٕ پتن تیُتھ کانٛہہ جُملہ نیرُن یتھ منٛز رِشتہٕ کمزور گژھنُک مانا آسہِ.